اہنہِ، اورَے آیَس یِتھَے پٲٹھۍ ڈاکٹرَس نِش۔ نَے اورٕ چھَکھ کَم حالات خراب، ہتاے اگر ژٕ وٕچھکھَے۔ اورَے چھِ پرٛٮ۪تھ کُنہِ جایہِ وٕنکٮ۪ن اَکٲے کَتھ چَلان۔ دَپان کٔمۍ تامَتھ چھُ خانہ کعبہ بنٲومٕژ، نعوذ باللہ، نعوذ باللہ۔ اہنہِ دَپان تٔمۍ چھُ دوٚپمُت ییٚتہِ گژھِ 7 دۄہَن عمرہ تہٕ 12 دۄہَن گژھِ حج۔ نہ، یہِ ہاے بِن گوٚو تاوَن دُج، گوٚو کیٛاہ یَتھ سانہِ کٔشیٖرِ، گوٚو کیٛاہ سانہِ کٔشیٖرِ؟ ہتاے ڈاکٹر تامَے ٲسۍ وَدان، ڈاکٹر تام۔ مےٚ دوٚپ ڈاکٹرَس چھُ زہرٮ۪تھ کیٛاہ تام دٔلیٖل، خبر زنانہِ وَنانہِ سۭتۍ چھا نہ گَرِ کٔرمٕژ لڑٲے۔ ہتاے سلیٖمہ، مےٚ دوٚپ تٔمِس، کیٛاہ دٔلیٖل، ژٕ کیٛازِ وَدان؟ اہنہِ دَپان، ژےٚ وٕچھُتھ نہ سوشل میٖڈیاہَس؟ اہنہِ، أسۍ ما چھِ چلاوان؟ اَسہِ چھِ پرٛانہِ زنانہٕ، اَسہِ ما چھِ پَیی اَمہِ قٕصٕچ؟ اہنہِ، وۄنۍ وَنہِ ہَن یِم گوٚبری ووٚبری، یِم تہِ نہ چھِ وَننَے۔ اہنہِ، کَرو کیٛاہ؟ ہتاے ساجہ تی ہے اوس وَنان یہِ حبیب کھوٚر تہِ، دَپان ہے اوس کیٛاہ تام، کٔمۍ تام فقیٖر پیٖرَن چھِ کیٛاہ تام خانہ کعبہ بنوومُت گَرے۔ تہٕ دَپان ہے تٔمِس چھُکھ نار ٹھوٚکمُت تَتھ سٲرسٕے مکانَس وکانَس، دَپان کیٛاہ تام شَڈ چھِنہٕ ٲسمٕتۍ بنٲومٕتۍ۔ دَپان تِمَن وِمَن چھُ یَس ٹھوٚکمُت نار۔ اہنہِ، کٲنٛسہِ نہٕ آسان دیٖن تہٕ دُنہِچ پَیی۔ بٔلۍ ژھٕنان زہر بادَس منٛز زنٛگ۔ ہتو ژےٚ پانَس فقیٖر، ژےٚ 40 ؤرِین ہُنٛد سرٛان کرنَے۔ نو ژےٚ کَتھ ژھٕنِن زہر بادَس منٛز زنٛگ؟ کھٮ۪وان ہے چھُکھ کالچن بتہٕ پھوٚلہ، آ کھےٚ ژھۄپہٕ کٔرِتھ، ژےٚ کَتھ لاگُن درویش پانَس؟ اہنہِ، یِمو ہے منٛدچھو کٔشیٖرِ ہُنٛد ناو، ناو ہے منٛدچھو یِمو کٔشیٖرِ ہُنٛد۔ اہنہِ، نیرِہن ما یَتھ کٔشیٖرِ بیٚیہِ 10-20 ؤری نہ؟ اہنہِ، یِم نہ دِیَن کڑنہٕ، یَتھ ہے یی سُہ طوٗفان، سُہ طوٗفانَے۔ تَلُک پٮ۪ٹھَے گژھِ سانہِ کٔشیٖرِ۔ اہنہِ، ییٚلہِ یِتھی توتمہٕ روٗدۍ سانہِ کٔشیٖرِ منٛز، گژھِ نا تَلُک پٮ۪ٹھ۔ خۄداے چھُ اَمے ناراض۔ ژٕ چھَکھ نا وٕچھان تاپھ کیٛاہ چھُ نٮ۪بٕرۍ کِنۍ؟ اہنہِ، توتہِ کَرِ زِ میٛانٮ۪ن کَنَن تہِ خبر۔ اہنہِ، یِم نِوزٕ ہا گژھِ اِنسانَس پَتہ آسنہِ پَتہ۔ اہنہِ، وٕچھ وۄنۍ زَن وَنے مےٚ تٔمِس ڈاکٹرَس، ہے، ژےٚ ما چھے گَرِ خانٛدارنہِ سۭتۍ گٔمٕژ لڑٲے؟ سۄ ما چھِ ژٔجمٕژ مالیُن تہٕ تٔمۍ ما چھُے ژےٚ ژونٛچہِ دَب وونٛچہِ دَب ٹھوٚکمُت؟ اہنہِ، یِمَے مسلہٕ چھِ آسان، بیٚیہِ کیٛاہ آسن؟ مگر ییٚلہِ تٔمۍ پَتہٕ ووٚن، ژَلیٛاو مےٚ پھرٛاٹھ نیٖرِتھ، اگر مےٚ تٔمِس وَنیٛاو یِتھ پٲٹھۍ، اہنہِ، مےٚ تہِ آسہٕ تَے یِم خبرٕ وَنان، وٕچھِ بہٕ ما چھَس تَمہِ حِساب فون چلاوان۔ اہنہِ لٔج سےٚ بَلاے، ییٚلہِ نہٕ توٚگُم فونَے چلاوُن تہٕ بہٕ کیٛاہ چلاوٕ؟ اہنہِ اَنیٛاوُم أمۍ تَمہِ دۄہ غنی کھرِ خانٛدرَس پٮ۪ٹھ فون، ییٚلہِ یِہوٚے اوس کَران فون، بہٕ ٲسٕس تُلان۔ اہنہِ، ییٚلہِ نہٕ مےٚ اوس تَگان یورٕ واپسٕے کَرُن، تَمہِ دۄہ دوٚپُم گَرِکٮ۪ن، بہٕ پَرٕ، بہٕ پَرٕ، لٲجہَس تَمہِ دۄہ تیٖر رَچھنَس۔ اہنہِ، وۄنۍ کیٛاہ کَرو، یہِ اوس پرٛون دور یُتھُے۔ اہنہِ، اَزَے چھِ کالہٕ زٮ۪وان شُر تہٕ صُبحن چھُ سُہ آسان گیمہٕ گِنٛدان فونَس۔ ہَتَے وَلَے ساجا، نَے وۄنۍ کُس ٹٮ۪نشَن چھُ، نَے وۄنۍ کَتھ چھے ژےٚ فون چلاوٕنۍ؟ نَے یے وٕنکٮ۪ن کٔشیٖرِ کوچَس منٛزَے چھِ وٕنکٮ۪ن یہِ کَتھ۔ اہنہِ، دَپان تٔمِس چھِ گٔمٕتۍ سٲری لُکھ گَرٕ، تٔمِس ہے چھِ ٲسمٕتۍ کیٛاہ تام شَڈ وَڈ بَنٲیِتھٕے۔ دَپان تِمنٕے چھُ یَس ٹھوٚکمُت نار۔ اہنہِ، مےٚ دوٚپ خبر ژےٚ تہِ ما آسی پَیی، اَمے موٗجوٗب نَے ووٚنمُے۔ اہنہِ، مےٚ دوٚپ خبر سارنٕے چھِ آز پَے، پرٛٮ۪تھ کُنہِ گَرَس منٛز چھِ آز یِہوٚے کَتھ چَلان۔ اَمے موٗجوٗب دوٚپ مےٚ تہِ خبر ژےٚ ما آسی پَتہٕے۔ اہنہِ، اگر نہٕ مےٚ پَے آسہِ ہا، ژےٚ چھے نہٕ پَے، تیٚلے وَنہٕ ہا، کیٛاہ ہے رووُے ژےٚ۔ اچھا، ژھٕنہِ وۄنۍ بہٕ سٲرسٕے بَلاے، تَے دِس بَلاے لَگہِ۔ یہِ ہاے وٕڈٲوٕکھ سٲنۍ کٔشیٖرٕے، تَے یہِ چھا وٕنہِ سۄے کٔشیٖر، یَتھ کٔشیٖر جنت ٲسۍ وَنان؟ اہنہِ، یہِ ہاے بَنٲوٕکھ سٲنۍ کٔشیٖر جہنم۔ ژھٕنہِ وۄنۍ سٲرسٕے بَلاے وَلاے، یہِ ما خۄش گژھٮ۪کھ تہٕ تہِ آسہِ ہے کٔڑِتھ پَنٕنۍ دۄہ۔ یہِ ہاے چھُ وۄنۍ یِمنٕے پٔتمہِ جنریشنہِ تام یِوان، یِمنٕے تَگہِ۔ تی وۄنۍ کیٛاہ ہے ووٚنُے ییٚمۍ ڈاکٹرن؟ تَے ٹھیٖکھٕے چھِ یہِ، ٹٮ۪سٹ وٮ۪سٹ ٲسۍ ہے ٹھیٖکھٕے۔ اہنہِ، کیٛاہ ہے ووٚننی؟ اہنہِ، مےٚ گوٚو پَنُن دود دگ مٔشتٕے، ییٚلہِ مےٚ تٔمِس چشمو کِنۍ وُچھ اوٚش وَسان۔ اہنہِ، تٔمِس ہے اوس کیٛاہ تام سَنیومُت، سُہ اوس فون چلاوان۔ تَتہِ اوس کُس تام مولوی پَران خطرناک آیَس پٮ۪ٹھ واز، واز اوس پَران خطرناک آیَس منٛز۔ بہٕ تہِ ہاے گٔیَس 10 مِنٹَن روٗزِتھ، بہٕ تہِ ہاے ٲسٕس گۄڈٕ سۄے واز ہن بوزان۔ اہنہِ، تٔمِس ٲسۍ أچھ گنٛڈ پھٹان بِچٲرِس۔ مےٚ ہاے گٔے پَتہٕ پَنٕنۍ دٲدۍ دگ مٔشتٕے۔ پَتہٕ دوٚپ مےٚ تٔمِس زورٕ زورٕے، مےٚ دوٚپُس، ہے ڈاکٹر صٲب، ژھٕن سا وۄنۍ سٲرسٕے بَلاے، وَن سا یہِ ہسا یُتھُے قٕصہ، یَتھ کیٛاہ کَرو ژٕ تہٕ بہٕ؟ لَگیا یِمَے فقیٖر روٗدۍ یَتھ سٲنسٕے یَتھ کٔشیٖرِ منٛز۔ اہنہِ، یِمَن تہِ ما چھُ پرٛژھٕ گٲر کَران کٕہٕنۍ، نہ چھِ گَرِکی کَران تہٕ نہ کٕہٕنۍ۔ اہنہِ، اگر یِمَن گَرِکی سَنہِ ہَن، یِم ما لَگہِ ہَن یِمَن کارَن؟ اہنہِ، ییٚلہِ اولاد ژھٕنان مٲلِس ماجہِ دٲرِتھ، تِم چھِ پَتہٕ گژھان درویشی کُن۔ اہنہِ تٔمِسَے پَنٕنۍ اولاد نَتہٕ آسہِ ہن، یا آسہِ ہَس بوے، بیٚنہِ آسہِ ہَس نہ، تِم رَٹہِ ہَنَس نہ پانَس سۭتۍ، تِمَن کیٛاہ گژھِ ہا بِچارٮ۪ن؟ اہنہِ ژٕ وَن تہٕ مےٚ خۄدا را کَتھ اَکھ، اگر یَتھ سٲنِس گَرَس منٛز کانٛہہ مہمان چھُ یِوان، اہنہِ ژےٚ کیٛازِ چھے گۄڈٕ پٮ۪وان کَنَن کَرٕنۍ خبر أمِس تَر چاے کَپ؟ اہنہِ ژٕ وَن تہٕ مےٚ، اگر أسۍ سلیٖم یِوان یور بِچار، اہنہِ یہِ چھُ یِوان گٮ۪وَن گٮ۪ونَس سٲنِس گَرَس منٛز، ہاوُن تہٕ شوٗبوٕنۍ لایق بِچار۔ اہنہِ ژٕ کیٛازِ نہٕ چھَکھ أمِس اَنان یہِ چاے دام؟ نہ ژےٚ چھے گۄڈٕ پٮ۪وان یور تَرُن۔ اہنہِ یہِ گٔیَس بہٕ ظٲہرا ٹھیٖک نہ، اَمے موٗجوٗب چھَکھ دَزان أنٛدرٕ۔ یہِ ساجہِ گٔے پنٛنٮ۪ن قدمَن پٮ۪ٹھ کھڑا۔ ہتاے ژےٚ کیٛاہ اوسُے باسان، ظٲہرت مَرِ وۄنۍ یَپٲرۍ؟ اہنہِ مےٚ حظ چھِ چٲنۍ پَے، ییٚمِس پیٖرَس نِش ژٕ تٲویٖز ٲسٕکھ نہ اَنان، سُہ پیٖرَے لوٚدُکھ جیل، جیلَے سوٗزُکھ سُہ۔ اہنہِ مےٚ حظ چھُ پوٗرٕ یقیٖن ژٕ آسٮ۪کھ لاسٹَس تٔمۍ سٕے نِش گژھان۔ اہنہِ ژٕ تہِ چھَکھ بیکلٕے، سُہ تہِ اوسمُت بیکلٕے۔ اہنہِ اگر خلق بوزنی، اَتے نی گرٕ وَز سیز کٔرِتھ، وَننے نٮ۪بر کَڑٮ۪کھ کَتھ۔ ہاے میانہِ خۄدایا، مٔمی جی کَتھ مُصیٖبتَس لٔجِس۔ کیٛاہ چھُو تُہۍ وَنان کٔمِس پیٖرَس؟ اَسہِ چھُنہٕ تیُتھ خاندانٕے، أسۍ گژھو کٲنٛسہِ پیٖرَس۔ أسۍ چھِنہٕ پَتہٕ گژھو پیٖرَس ویٖرَس منٛگنہِ۔ تَتھ نِش چھُ اَسہِ خۄدایَن کوٚرمُت رحمٕے۔ بہٕ چھَس نہٕ سۄ زَنان یا سۄ لٔڑکی، بہٕ گژھٕ پَتہٕ پیٖرَن ویٖرَن نِش۔ خۄداے کٔرنم رحم پیٖرَن نِش گژھنَس۔ بیٚیہِ کُس دَپان تھووُکھ جیل؟ تُہۍ کٔمۍ سٕنٛز کَتھ چھِو کَران؟ واے میٛانہِ خۄدایا، مٔمی جی، اگر تُہۍ مےٚ سۭتۍ سیوٚد ٲسِو نہ کَتھ کَران، بہٕ آسہٕ ہو تۄہہِ کھور چھَلان۔ مگر تُہۍ چھِو اِنسانَس زورٕ کَران مجبوٗر شور کَرنہٕ خٲطرٕ، بکواس کَرنہٕ خٲطرٕ۔ اِنسان چھُ پَتہٕ دَپان، شاید بدل دَپان، ہے ظٲہرت چھَکھ نہٕ، اِنسٲنیتٕے چھَس نہٕ، زِٹھِس چھُ وۄتھان واپَس۔ زیُٹھ گوٚژھ نہ بٕتھِ آسُن تَتھ لایق۔ تُہۍ چھِو مےٚ وَنان تِم کَتھٕ، مےٚ چھُ وۄتھان أنٛدٕرۍ نار۔ اہنہِ ژےٚ وۄتھی نار، ژےٚ وۄتھی نار لَگہِ۔ یہِ آسٮ۪کھ نہ دَزان أنٛدرٕ، یہِ ساجہِ گٔے بیٚیہِ پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ کھڑا۔ اہنہِ ژےٚ کیٛاہ اوسُے باسان؟ ژےٚ پَتہ ظٲہرت گوٚو یَتھ گَرَس میون راج۔ اہنہِ چونُے راجے تھاو بہٕ یَتھ گَرَس منٛز۔ یوٚت کال بہٕ چھَس یَتھ گَرَس منٛز زِندٕ، نَے دِمہو تیُت کال کَرنہٕ۔ اَدٕ کَرِکھَے ژٕ پَنٕنۍ حکوٗمت یَتھ گَرَس منٛز۔ ہَتَے تھَے اَسہِ ہے چھِ پَیی۔ اہنہِ ژٕ وَن تہٕ مےٚ کَتھ اَکھ، اگر مہمان کانٛہہ خبرِ یِوان یوٚتَن، اہنہِ أمِس چھُ آسان عزت کَرُن۔ ژٕ کیٛازِ یِوان نَکوَٹ ترٛۄکڑاوان ترٛۄکڑاوان چھَکھ یِوان أمِس نِش؟ بیٚیہِ چھَس کَران اولہٕ دولہٕ کَتھ، چھَس بیٚیہِ دِوان کیٛاہ تام دٲرِتھ، بیٚیہِ چھَکھ بُتھ کھالان آسمانَس۔ اہنہِ ژےٚ کیٛازِ چھُے بٲم اَتھ بٕتھِس آسان ییٚلہِ کانٛہہ مہمان یِوان؟ یُتھُے ژٕ ہُکنَتھ نہ چھَکھ نیران، تِم چھِ مےٚ وَنان سٲری، ہے نسا أمِس کیٛاہ دٔلیٖل، ساجہِ أمِس کیٛاہ دٔلیٖل؟ اہنہِ سیوٚد آس بیٚہوان، بیٚیہِ آس ژھۄپہٕ کٔرِتھ تاران چایہِ کَپا، اَتے آس تہذیٖب سان کَتھ تہِ کَران۔ مٔمی جی، یہِ چھُو تۄہے باسان، بہٕ چھَس لۄکچار پٮ۪ٹھَے یِژھٕے۔ بہٕ چھَس نہٕ کٲنٛسہِ سۭتۍ دَزان، نہ دَزٕ بہٕ تُہٕنٛدِ سۭتۍ۔ بہٕ ٲسٕس نٮ۪مازِ منٛز خۄدایَس منٛگان، مےٚ کَرتَن یہِ مٔمی ٹھیٖک، مگر رُت چھُنہٕ وٕنیُک تام کٲنٛسے وَیومُت۔ وۄنۍ کَتہِ وَیوٕ تۄہے؟ اِنسان یوٗتاہ اِنسان خٲطرٕ رُت چھُ کَران، تیوٗتاہ چھُ تٔمِس باسان، یہِ چھُ بُرٕ کَران میٛانہِ خٲطرٕ۔ مگر نہ، اِنسانَس چھَنہٕ بٕتھمِس آسان پَتہ، یہِ کوٗتاہ ٹھیٖک چھُ مےٚ کَران۔ مگر تۄہہِ چھُو باسان، مٔمی جی، یہِ چھِ شاید مےٚ دُشمَن۔ بہٕ چھَسو نہٕ تۄہہِ کانٛہہ دُشمَن، تُہۍ چھِو مےٚ پنٛنہِ ماجہِ بَجہِ۔ مگر تۄہے چھو یہِ غلط سونٛچ، تُہی چھِو غلط مےٚ مُتعلِق سونٛچان۔ بہٕ چھَس یِژھٕے لۄکچار پانہٕ پٮ۪ٹھَے، بہٕ چھَس آسان یِژھٕے، کانٛہہ مہمان یی یا نہ یی، بہٕ چھَس آسان یِتھَے پٲٹھۍ۔ تِمَن چھِ پَنٕنۍ سونٛچ یِژھٕے، اَتھ کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ مٔمی؟ تَے ناے ناے، مےٚ ہَے چھُ باسان ژےٚ منٛز گڑبڑٕے۔ اہنہِ، یہِ ہَے چھَکھ ژٕ نٮ۪برٕ وَنان، مگر دِلہٕ نَے چھَکھ ژٕ وَنان یِم کلام کینٛہہ۔ نَے، مےٚ چھَنہ چٲنۍ پَتہ۔ اوترٕ تام اوسُے ژےٚ پھپھر گژھان، ییٚلہِ ژٕ مےٚ سۭتۍ کَتھ ٲسٕکھ کَران، تھَر ٲسٕے ژےٚ آسان، ییٚلہِ بہٕ برونٛٹھ کُن ٲسسے یِوان۔ اہنہِ، آز چھَکھ ژٕ مے وۄتھان واپَس، بیٚیہِ کیٛاہ چھَکھ طوطہٕ بوٗلۍ زَن کَران؟ نہ، یے گٔے ترٛٹھ سیٚدے۔ اہنہِ، یہِ کَر پٮ۪ٹھ؟ مےٚ باسان، یہِ چھُ سورُے مالنہِ۔ اوترٕ ٲسٕکھ نہ ژٕ مالنہِ، تِموٕے چھَکھ ضوٚرَتھ ہیٚچھنٲومٕژ۔ نَے، مےٚ چھِ پَیی۔ اہنہِ، ژےٚ چھِ یِم مالِنۍ تہِ وٕدارَے، مےٚ چھِ پَیی چٲنۍ۔